خٲطرٕ نیری نہٕ اکھ مِنٹ تہِ۔ کوٚڑُم نا وۄنۍ ٹایم تہٕ کوٚر مےٚ فون۔ سُہ گوٚو شامَس، دۄہ لوٚژھ دانہِ تاپَس۔ ژٕ چھُکھ سَخ ڈایلاگی۔ اچھا، مےٚ چھُ یَپٲرۍ ڈیڈی تہِ کران فون، یَپٲرۍ چھُ تہِ دَپان أسۍ چھِ بٮ۪مار تہِ۔ آ۔ تہٕ کٔرِو آرام، اِنشاء اللہ صُبحن کرو بیٚیہِ تہِ أسۍ فونَس پٮ۪ٹھ مُلاقات۔ چلو، چلو۔ ٹھیٖک چھا؟ اَدٕ سا، چلو۔ پَنُن تھٲیزیو خیال۔ تُہۍ تہِ تھٲیزیو خیال۔ اَدٕ سا، اَدٕ سا۔ اَدٕ سا۔ اللہ حافظ۔ اوکے۔ او علی محمد، وَلہٕ حظ یوٗرۍ۔ تَنہٕ پٮ۪ٹھ حظ ووتُے ژھٮ۪پہٕ دِوان۔ السلام علیکم۔ گوٚو پٔتِم۔ وعلیکم السلام۔ وارٕ پٲٹھۍ چھِو حظ؟ وۄنۍ کر حظ چھِ مےٚ یِم پونٛسہٕ رَٹٕنۍ؟ جناب، تُہۍ مہٕ حظ بامبرِو کِہیٖنۍ۔ بَچَن تنخواہ، بہٕ ترٛاوٕ تۄہہِ پَنٕنۍ پونٛسہٕ۔ ہو علی محمد، اگر دۄن دۄہَن منٛز یِم پونٛسہٕ دِتہِ تہٕ گوٚو جان، دِتہِ نہٕ پَتہٕ گژھی پٔٹھِتھ۔ یِتھِ طوٗفان نِش نجات میانہِ خدایا۔ سونٛچان چھُس، لالے اوس سُلی یِوان، خبر اَز کیٛازِ گوٚو ژیر۔ مےٚ دوٚپ، سُلی یی، خۄش گژھِ، شہریارن أنۍ پونٛسہٕ۔ یِیِن، اَز گژھِ میٲنۍ پونٛسہٕ وٕچھِتھ خۄش گژھُن، تِکیٛازِ لالن تہِ تُج واریاہ غُربت۔ لالا۔ شہریارا، ٹھیٖکٕے چھُکھا؟ ژٕ کیٛازِ آکھ ژیٖرۍ، خٲرٕے چھا؟ اہن خٲرٕے اکھ گوٚبرا۔ ژٕ کیٛازِ یوٗتاہ یہِ؟ کِہیٖنۍ نہ گوٚبرا۔ توتہِ؟ گوٚبرا، دَپان چھَم مایوس کیٛازِ چھُکھ؟ بہٕ ہا ووٚتھُس اورٕ۔ اَتہِ ہا ٲسۍ یِم دُکاندار اکھ زٕ۔ یِمو ہا کٔرٕم کۄپٲٹھۍ وُگراے۔ دَپان اوسُس، اگر قبر آسہِ ہے، بہٕ وَسہٕ ہا تٔتھۍ۔ بہٕ ہا چھُس دَپان، گوٚبرا، کیٛاہ چھِ یہِ غریٖبی کرناوان اِنسانَس؟ ہتا لالا، ووٚنمَے ہا زُو ترٛاو تھوٚد وَتھ۔ ہتا مےٚ ہا دوٚپ، خۄدا رٔچھِن، کیٛاہ اَتُر ما چھُ گوٚمُت؟ ہتا تِمن ہا دارو أسۍ 10 کاہ دِوان۔ ہے ووٚنمَے ہا زُو پَنُن، تَلہ مہ ہا رٕش۔ تَلہ لالا، بہٕ ہا آیَس کَمہِ خوشی سان۔ مےٚ دوٚپ لالنِس بٕتھِس پٮ۪ٹھ وٕچھٕ بہٕ آز اَسُن۔ اَدٕ ژٕ آکھ اورٕ وَدُن ہٮ۪تھ۔ تَلہ زُو پَنُن وَدُن، تَلہ گاگَل لاگ گۄڈٕ۔ لاگ گاگَل۔ آز ہا دِیی ژےٚ پَنُن شہریار سرپرایز۔ تھاو اَتھٕ یَلہٕ۔ کُس ٹینشن چھُے ہیوٚتمُت؟ تَلہ ترٛاو أچھ یَلہٕ۔ تَلہ وٕچھ۔ اَدا گوٚبرا، ووٚنمَے ہا زُو پَنُن۔ مےٚ وَن تہٕ گوٚبرا، اَسہِ تہِ کوٚرا خۄدایَن پَنُن سایہِ، پَنُن چارٕ؟ بہٕ ہا چھُس دَپان گوٚبرا، چٲنۍ ساتھ تھٲینَم خۄداے موٗجوٗد۔ ہتا ماوَ۔ بہٕ ہا چھُس دَپان گوٚبرا، خۄدایَن بوٗزا سون؟ خۄدایَن ہا کوٚر وۄنۍ چارٕ۔ مےٚ ہا چھُ پٮ۪وان یاد، کۭژاہ مٔزوٗرۍ کٔر یِمو اَتھو میٛانہِ خٲطرٕ۔ بہٕ پَرنوونَس، لیکھنوونَس۔ ہتا لالا، چون حق نہ بچہِ نہٕ مےٚ تا دورِ قیامتَس تام نکھٕ۔ گوٚبرا، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ۔ مےٚ وَن تہٕ، نۄم ییٖتۍ پونٛسہٕ کِتھِ چھِ؟ یہِ ہا چھُم لالا گۄڈٕنیُک تنخواہ۔ اوسہم نا وَنان، شہریارا فرسٹ کر واتہِ۔ مےٚ ہا اوس دِنۍ واریاہَن وُگراے۔ یہِ ما چھِ میون گۄڈٕنیُک تنخواہ؟ مےٚ دوٚپ، گۄڈٕ دِمہٕ بہٕ لالنِس اَتھَس منٛز۔ کیٛازِ یہِ شوٗبہِ نہٕ میٲنِس چَندَس، یہِ شوٗبہِ لالنِس اَتھَس منٛز۔ شُکُر الحمدللہ۔ شہریارا۔ وَن لالا۔ مےٚ نہ چھِنہٕ وٕنیُک تام ییٖتیٛاہ پونٛسہٕ زانٛہہ تہِ رٔٹمٕتۍ اَتھَس منٛز۔ یِم چھا گۄڈٕنیُک تنخواہ چون؟ ہتا لالا، ژےٚ کر ووٚنُے مےٚ اَپُز تہٕ وۄنۍ وَنَے وٕنکٮ۪س اَپُز۔ یِم ہا چھِ پٔزۍ پٲٹھۍ شہریارُن تنخواہ، یِم ہا چھِ چٲنۍ پونٛسہٕ۔ اَدا ووٚنمَے ہا زُو، ہتا ووٚنمَے ہا زُو۔ ہتا لالا، ژٕ ہا کرناوَتھ بہٕ عٲش۔ ژےٚ نہ دِمے نہٕ بہٕ وۄنۍ غریٖبی وٕچھنہِ۔ وۄنۍ وٕچھ ژٕ شہریار کیٛاہ کرِ چانہِ موٗجوٗب۔ ژےٚ کوٚرُتھ سٮ۪ٹھاہ میانہِ موٗجوٗب۔ پَکہٕ گوٚبرا، ووٚنمَے ہا زُو۔ لالا، پَکھ ژٕ نیرو، ییٚکیٛاہ بہٕ یِمے توٗرۍ۔ وَلہ ووٚنمَے ہا زُو۔ میانہِ خۄداے۔ نیر، نیر، اَژٕ آرام سان۔ بہٕ بدلاوٕ یہِ پَلو۔ ہتا لالا، ییٖتۍ پونٛسہٕ کَتہِ اَنہِ اَکھ پرٛیویٹ جاب کَرَن وول؟ تٔمِس ہا چھِ بِچارَس آسان تنخواہ 8,000، 9,000، 10,000۔ یہِ کوٚر مےٚ سورُے بس اَکھ غریٖبی مِٹاونہٕ موٗجوٗب۔ بہٕ نہ اوسُس نہٕ یَژھان میون مول روزِ کٲنٛسہِ اَتھٕ دارنَس۔ بہٕ نہ سا ژےٚ سچٲیی تہِ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ لالا، مےٚ پیٚیہِ نہٕ پننہِ زندگی منٛز کینٛہہ تہِ کرُن۔ بہٕ گژھٕ ہمیشہِ چٲنِس بٕتھِس پٮ۪ٹھ یِژھٕے خوشی وٕچھِنۍ۔ خٲر۔ فاینلی چاے تہِ چیٚیہِ مےٚ۔ لالہٕ تہِ چھُ وُنہِ یِنٕے۔ فیکٹری پٮ۪ٹھ گژھنَس تہِ چھُنہٕ مےٚ موٗڈ آز کِہیٖنۍ۔ چھُنہ صلاح، بہٕ کَرے أمِس سمیٖرَس آز فون۔ بہٕ وٕچھَن آز سمیٖر، بہٕ کَتھ چھَس کَران تہٕ کَران کٔمِس تہِ چھَس بہٕ یہِ۔ بہٕ کَرے أمِس فون تہٕ بہٕ مِلے آز سمیٖرسٕے۔ اما أمِس ہے مےٚ ٲدۍ ووٚن، دٔستی ییٖزِ واپس، وُنہِ چھُنہٕ پھیران اورٕ واپس کینٛہہ۔ خبر کتٮ۪تھ گوٚو بِہِتھ۔ یہِ چھا پانس تام؟ أتی تھاوِ ہا خیال۔ ممتاز چھِ گرِ کُنی زٔنۍ، یی ہا جل جل۔ ممتاز، کوٚت حض چاے کپا؟ اہن لگیو، وَلہٕ اَژٕ۔ پھِر سا ژٕ چاے کپا۔ بیٚہو تہٕ وَلہٕ بیٚہہ۔ یا رب العالمین۔ مےٚ وَن تہٕ غۄلام دیٖنا اکھ کتھا۔ مےٚ ہا گوٚو راتھ مٔشدٕے ژٕ یہِ کتھ ونٕنۍ۔ ژٕ کتہِ اوسُکھ راتھ ژیٖرۍ؟ یوٗت ژیٖرۍ چھا گرٕ یِوان؟ بہٕ اوسُس أمِس ثنا کورِ نِش۔ ادٕ خٲرٕے اوسا تٔمِس؟ آنہِ ممتازا، خٲرٕے اوس۔ تتہِ ہا بوٗزُم کیٛاہ تام، تِمن اوس کُس تام رِشتس آمُت۔ اچھا، گوٚو نا ژٕ اوسمُت تور گوٚمُت؟ چےٚ چایہِ، چو چایہِ، چےٚ۔ بہٕ چھَس دَپان، کَتھ تاونَس لٲجتھَس۔ کٔژِ لَٹہِ ووٚنمَے تور گژھ رِشتہٕ منٛگنہِ۔ اَدٕ اَسا کَتہِ؟ سۄ گژھِ بیٚیہِ سُہ تہِ بُزِ۔ دولت تہِ چھَکھ، مال جاداد تہِ چھُکھ، سُہ تہِ گژھِ بیٚیہِ بُزِ۔ أسۍ روٗدۍ تٔتی ییٚتی۔ ہتے ممتازے، ژٕ ہا چھَکھ بامبران۔ وۄنۍ کَتہِ أنِو تِمو اَتھٕ پیٹی کٔرِتھ؟ تَلہٕ کر ژٕ ژھۄپہٕ، ژےٚ چھے بَڑٕ پَے۔ تٔمۍ لَچہِ فیکٹری۔ بہٕ ہا چھَس دَپان، سۄ گژھِ ہا باقیَن ہِنٛدۍ پٲٹھۍ سانہِ بُزِ گژھنہِ۔ أسۍ کَتھ تاونَس لٔگۍ؟ ژےٚ چھُے گوٚمُت صرف چھَکہِ پیچنی رَس تہٕ یَس پوشی تَس۔ ژےٚ چھُے نہٕ یہِ مغزن منٛز یِوان، أسۍ کیٛاہ چھَسے، بہٕ کیٛاہ چھَسے ژےٚ سمجھاوان، تہِ چھُے نہٕ ژےٚ سمجھ یِوان کِہیٖنۍ۔ ژےٚ یی نہٕ یہِ سمجھ، تہِ چھُ مےٚ پتہ، تہِ چھُ مےٚ دِلس کھٔنِتھ، ژےٚ یی نہٕ سمجھ۔ صرف گژھے چاے آسنہِ، بتہٕ آسنہِ، نُنہٕ چایہِ، سوٚت، أتھۍ سۭتۍ چھُکھ دۄہس راتس آسان۔ عقلہِ چھُکھ نہٕ ژٕ کٲم ہٮ۪وان کینٛہہ۔ ٲخٕر مےٚ کرُن تہٕ کرُن کیٛاہ؟ ہتے ممتازے، بہٕ ہا چھُس دَپان، یہِ بہٕ سونٛچان اوسُس، ژٕ نَے چھَکھ نہٕ تہِ سونٛچان۔ بہٕ ہا اوسُس سونٛچان، جاوید صٲب چھُ نٮ۪بر پَران، سُہ ییٚلہِ پٔرِتھ مۄکلایہِ، پَتہٕ بَنہِ تٔمِس رِشتَے۔ بوزِ ہا غۄلام دیٖن، کاڑٮ۪ن ہٮ۪تھ کٲم، ژےٚ چھُے نیٚبرٕ لٔڑکہٕ پَران، تہِ چھَس بہٕ تہِ مٲنِتھ، مگر ییٚمہِ ساتہٕ سُہ پَتہٕ نوکری لَگہِ، پَتہٕ سُہ سَمایہِ تیٖژ رۄپیہِ، تیٖژٕ سَمَنَس نہٕ تیٖژ رۄپیہِ کینٛہہ، ییٖژٕ یِمَن چھےٚ۔ ژےٚ چھےٚ پتہ فیکٹری کۭژاہ چھےٚ یِمن؟ أسۍ ہا گژھو تتہِ یِرٕ۔ ژےٚ نہ چھے نہٕ پَے فُل خاندان گژھِ آباد۔ ہاے میانہِ خۄداے، زانٛہہ توٚرُے نہٕ فِکرِ یِمن کاڑٮ۪ن کرُن کیٛاہ چھُ تہٕ ترٛاوُن کیٛاہ چھُ۔ یہِ چھے نہٕ سمجھ یِوان، یہِ چھے نہٕ ژےٚ سمجھ یِوان۔ بہٕ چھَس دَپان ژٕ کر یی یہِ عقل؟ ممتازے، زانٛہہ دِژ نہٕ مےٚ صُبحٲے چاے چٮ۪نَس سیوٚد۔ دۄہے دیُتُم جوٗس، یوٚتام نہٕ ژوٗر یَتھ پانَس کھوٚتُم۔ وۄنۍ ہے تَگہِ مےٚ پانَے کَرُن، بہٕ کیٛاہ کَرٕ؟ نیر کر، بہٕ چھَسے نہٕ بوزان کینٛہہ۔ گژھ نیر۔ کیٛاہ ہا گوم، کیٛاہ ہا گوم، کیٛاہ ہا گوم؟ أمِس چھُنہٕ بَنان وَنُنُے۔ اوہ، اوہ، کیٛاہ گوٚو؟ بہٕ چھَس دَپان، بَنے تہٕ بَنہِ کیٛاہ سٲنِس گَرَس؟ کُنہِ پٲٹھۍ چھَس بہٕ دَپان، یہِ دولتا گٔژھ اَسہِ کُن لارٕنۍ۔ میٛانہِ خۄدایا، کینٛژھا کر۔ خۄدایا، وۄنۍ کر پَننُے فٲصلہٕ۔ ہتا لالا، ژےٚ کیٛازِ گوٚوُے ژیر؟ ہتے کوٗری، ژےٚ چھے پَے، بہٕ ہا درٛایَس راتھ شامَن گیٹ دِنہِ۔ اوہ، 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 ہتا لالا، یہِ کَتھ سۭتۍ چھُے لوٚگمُت؟ اے، گۄڈَے ہے پھیوٗر کوٗری۔ وۄنۍ چھُکھا ٹھیٖک، اَصٕل پٲٹھۍ چھُکھا؟ آ، ٹھیٖک ہے چھُس۔ ہاے، ہاے، ہاے۔ اَدٕ لالہٕ، نیرٕ اَژٕ ژٕ اَندَر تہٕ بہٕ ہا گژھَے فیکٹری پٮ۪ٹھ۔ بیٚیہِ چھےٚ مےٚ یَپٲری کامہِ رَژھ، مےٚ ما لَگی ٹایمٕے پَہمَتھ۔ ہٮ۪س سا نا بِہزِ۔ اچھا، نیر رۄبَس حوالہٕ۔ مےٚ ہا لَگی ٹایمٕے پَہمَتھ۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ اے خۄدایا۔ مےٚ چھُ کَرُن گۄڈٕ سمیٖرَس فون۔ ما فون کُس چھُ کران؟ ہو، آسما چھِ فون کران۔ گۄڈٕ ترٛاوٕ بہٕ أمِس فون، یہِ کیٛاہ چھِ وَنان؟ ہیلو۔ ہیلو۔ ہاں سمی، ٹھیٖک چھُکھا؟ دُعا۔ کَتہِ چھُو؟ نہ، مےٚ دوٚپ آز چھَس بہٕ تھوڑا فری تہٕ آز یِمَے بہٕ مِلنہِ۔ آ، بہٕ کَرے ژےٚ لوکیشن سینڈ، ژٕ واتَکھ توٚتنٕے، ٹھیٖک چھا؟ ہَتہٕ وَلہٕ ٹھیٖک چھُ، بہٕ واتہٕ توٗرۍ، کینٛہہ چھُنہٕ۔ اَدٕ سا، کینٛہہ چھُنہٕ، کینٛہہ بَلاے۔ پَتہٕ چھُکھ نہٕ ژٕ تہِ ناراض گژھان۔ اچھا ٹھیٖک، وَل وات، وَل وات۔ آز بہٕ سٮ۪ٹھاہ خۄش۔ آسمان کوٚر آز اورَے فون۔ آز کَرٕ بہٕ مُلاقات تہٕ بہٕ وٕچھَن یہِ کِژھ آسہِ۔ کار۔ پَکھ سا، بہٕ بدلاوٕ گۄڈٕ اَپارِ شٲٹۍ۔ ہاے خۄدایا۔ ییٚمہِ ساتہٕ بہٕ سونٛچان اوسُس، یہِ سَنا کوٗر نِمَن بہٕ پنٛنِس أمِس نیٚچوِ سٕنٛدِ خٲطرٕ رِشتہٕ، مگر تَمہِ ساتہٕ ٲسٕم غُربت۔ وۄنۍ کَرے تَتھ تہِ خۄدایَن چارٕ۔ سۄ غُربت تہِ ژَجییَم۔ خۄدایہِ کَرَکھ نا پَنُن چارٕ وۄنۍ۔ یہِ کوٗر ترٛاوہَن نہٕ بہٕ اور کینٛہہ۔ یہِ نِمہٕ ہن بہٕ پننِس أمِس شہریارس رِشتس منٛز۔ مگر کیٛاہ کرٕ؟ کِتھ کٔنۍ بنہِ یہِ؟ کمہِ رنگہٕ بنہِ؟ بہران چھُس نہٕ وننس أمِس کورِ تہِ کِہیٖنۍ۔ ہاے، یہِ کیٛاہ شہریار اَتٮ۪ن کران؟ پانہ، مےٚ چھُ سمکھُن سمیٖرس۔ اگر بہٕ مَچھِ وٕچھس، یہِ گژھِ مےٚ اگادِ۔ بہتر چھُ واپسٕے نیرُن۔ ٹایم تہِ گوٚو واریاہ لیٹ۔ آسما کیٛازِ آیہِ نہٕ؟ أمۍ وَنے مےٚ ییٚتی پرٛٲرۍ زِ۔ خٲر، بیٚیہِ 5-10 مِنٹ پرٛارس۔ توٚتام ما کَرِ فون تہِ۔ خبر فون کُس چھُ کران؟ او، آسما چھےٚ فون کران۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ ہاں سمیٖر، مےٚ گوٚو واریاہ لیٹ، کہِ بہٕ ہیٚچِس نہٕ تَتھ سایڈَس وٲتِتھ۔ بہٕ کَرے تیٚلہِ لوکیشن سینڈ، ژٕ واتَکھ توتہِ، ٹھیٖک چھا؟ اَدٕ سا وَلہٕ کینٛہہ چھُنہٕ، بہٕ اوسُس بیٚیہِ أکِس جایہِ پرٛاران تہٕ مےٚ دوٚپ ژٕ واتَکھ یوٗرۍ تہٕ وۄنۍ خٲر چھُ، بہٕ واتہٕ اوٗرۍ، کینٛہہ چھُنہٕ۔ نہ، مےٚ گوٚو واریاہ لیٹ، وَلہٕ، وَلہٕ۔ اَدٕ سا وَلہٕ کینٛہہ چھُنہٕ۔ اَدٕ سا۔ اَدٕ سا، اَدٕ سا۔ Okay, I am coming. پَکھ سا ڈرایور۔ ہے علی محمدا، ژٕ کیٛاہ کران اَپٲرۍ؟ ہتہٕ حظ، کِہیٖنۍ۔ ہے، تَلا وَلہٕ بیٚہہ، ہتا دۄہَے ٲسی یِمَے ژھرٛٹھ۔ ژٕ کٔہۍ رول وول کران پکان، خٲرٕے چھا؟ ہَتہٕ حظ کِہیٖنۍ نہٕ حظ، یہِ حظ پھیوٗرُم راتھ گۄڈ۔ کیٛاہ دٔلیٖل؟ یہِ اوس یہِ نۄمَن پوشَن اوس یہِ ییٚتٮ۪تھ حظ، یِمَن اوس یہِ پوشَن حظ کینٛہہ پوش زَزریمٕتۍ، یِمَے اوسُس بہٕ یِمَن تُلان، اَوَے اوس سُہ اَتٮ۪تھ۔ تہٕ وۄنۍ آیہِ سورُے سہلٕے۔ مےٚ وَن تہٕ اَتھ کھۄرَس کیٛاہ دٔلیٖل چھےٚ کٔرمٕژ؟ ژےٚ چھا ذرا زیادَے پَہَن لوٚگمُت؟ ہَتہٕ حظ ووٚنمَے نہٕ حظ۔ راتھ شامَس حظ گٔے کٲم، کیُل حظ اوس، سُے ژاو اَتھ۔ وۄنۍ لوگتھس سا دوا؟ اہن حظ، دوا حظ لوگُس۔ اچھا، وَن تہٕ مےٚ یہِ، ثنا کوٗر گٔیا فیکٹری پٮ۪ٹھ؟ اہن حظ خۄجہِ صٲب، سۄ حظ گٔے بِچٲر۔ ہتا علی محمدا، مےٚ ٲس ژےٚ سۭتۍ کَتھِ رژھا اکھ کَرٕنۍ، تِکیٛازِ ژٕ حظ چھُکھ اَمہِ گَرُک محرم۔ چٲنۍ کَتھ چھِ سدان، مگر خٲرٕے چھِ حظ، مےٚ وَن حظ، کیٛاہ چھُے ژےٚ وَنُن؟ ہتا علی محمدا، بہٕ اوسُس سونٛچان أمِس ثنا کورِ ہُنٛد۔ یۄس یہِ ثنا کوٗر چھَنا، یہِ نِمن بہٕ گرٕ پننِس نیٚچوِس، یُس جاوید صٲب چھُ، یُس سعودی عرب چھُ پران۔ ہتا علی محمدا، ژےٚ کیٛازِ ترٛووُتھ گرٕ بۄن کُن؟ او، سمیٖر چھُ ہُتٮ۪ن بِہِتھ تُلان فوٹو۔ سمیٖر، وَن سا بہٕ کۄس؟ ہتے چٲنی، کم کتھ چھےٚ کران؟ یِم اتھے گژھن آسٕنۍ آسمٲنۍ تہٕ بیٚیہِ کٔمۍ سۭتۍ؟ ژٕ گژھکھ آسٕنۍ آسما۔ بِلکُل رایٹ، I am Asma. تَلہ سمیٖر، مےٚ کُن ترٛاو تہٕ اکھ نظر۔